ییٚلہِ ییٚتہِ ژَٹان ٲسۍ نہ کیاہ چھُ تَتھ یہِ مَس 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 ٲسۍ ژَٹان تہٕ زَنان آیہِ برونٛٹھ کُن تَتہِ دَپان ہے یِم چھِ مَتہِ أنمٕتۍ دَپان چھِس کٕمٕے آرمی وٲلۍ تٔمۍ نایہِ دَپان چھِ مَس چھِ نِوان کٔرپِتھ نِوان چھِ کٔرپِتھ چھُ سورُے ڈرٛاما اَپُز دَپان چھُس نایہِ پوٚزَے کۄپوارِ تہِ آیہِ شُپین تہِ آیہِ کۄلگٲمۍ تہِ اِسلام آباد تہِ آیہِ تہِ آیہِ ویجبرارِ تہِ آیہِ کۄلگامہِ تہِ شُپین تہِ پہلگام تہِ پرٛٮ۪تھ کُنہِ جایہِ نِوُ نِوان چھِ ژٔٹِتھ تیٚلہِ یَتھ نہٕ سٲنۍ یہِ نوٚٹ چھِ أمِس کیٛاہ أمِس نِہ ہن یہِ ٹوٚپ کھٔنجِتھ چھُ صُبحن پَتہٕ شامَن آسان أتھۍ پٮ۪ٹھ نِمن چھِ ژٔٹِتھ گۄڈٕ ٲسِن جہنم تٔمِس عبدُل رشیٖدَس ییٚمۍ یہِ دۄل دِژ اَسہِ مطلب مٔنٛزِم یور تٔمِس چھا پرٛٮ۪تھ کُنہِ بِچٲرۍ لٮ۪کھان اچھا ہے مےٚ سَمکھیو وۄنۍ جیٚمہِ أسۍ چھِ وۄنۍ کُنُے کَلچَر وَٹان تہٕ مےٚ سَمکھیو اَسہِ سانہِ کمنِٹی منٛز چھِ کٲشِر کمنِٹی منٛز تِتھۍ کیٚنٛہہ نَفر تۄہہِ منٛز تہِ اَسہِ منٛز تہِ کیٛاہ کٲشرِس منٛز تِہنٛز کٲم چھِ دِنۍ تُہۍ رٔٹِو یا نہ رٔٹِو تِہنٛز کٲم چھِ دِنۍ دِنۍ کیٛاہ چھِ راے سَجَشَن مگر یہِ کِچَن پٔزی ژےٚ تھوڑا ییٚمہِ طرفہٕ ٹایلہِ پَزنَے ژےٚ ہُمَے لاگنہِ اَسہِ ژےٚ گٲڑۍ وٲڑۍ تہِ ژےٚ اوسُے ہوے ٹاپ ماڈلٕے ٹھیٖک پانہٕ آسہِ نہٕ میٹرو روڈَس پٮ۪ٹھ کھسان مگر ژےٚ وَنہِ سَجَشَن مےٚ تہِ سَمکھیو اکھ راے چِنہ یِتھ کٔنۍ مےٚ ٲس یارَس نانۍ گُزرٲمٕژ کیٛاہ ٲس نانۍ کۄس ٲس اَوَے کیٛاہ نانۍ ٲسٕم گُزرٲمٕژ یارَس نانۍ ٲسٕم گُزرٲمٕژ تہٕ جِنابی علی وۄنۍ ووتُس بہٕ تہِ تور وۄنۍ تُل اَسہِ جِناب یِتھ کٔنۍ تہٕ پٔتۍ کِنۍ آو یہِ کُس یِہوٚے راے چِنہٕ گوٚبرے یہِ کوٚت نی ہُن مےٚ چھُ جِناب نِمُن چَکرَس اَچھوَل شالمار دوٚپُن ہے مَزاقا چھُ کَران مَزاقا چھُ کَران مےٚ ژٕ چھُ قٕسمَت کَتھٕے ژٕ کَتھ یُس یہِ بِچور وۄنۍ شام شام بیٚیہِ کوٚت نِمُن دوٚپُن وۄنۍ مےٚ دوٚپ یور نِہُن کِنہٕ ہُتھ بٔنمہِ سایڈَس کِنہٕ یَتھ مےٚ دوٚپ ییٚتٮ۪ن چھُ بیٚہنٕچ جاے واے تہٕ بیٚیہِ کیٛاہ چھُ وَنان پَنٕنِس آرامَس أمِس بِچٲرۍ رٲژ وۄنۍ دوٚپمَے کالہٕ کٲنٛسہِ چھُ تَران تہِ فِکرِ تۄہہِ چھُ میون نمبر 17033 1703 جے کے بینک چھُ سُے نمبر اِن کو بولو ابھی ایسے کھیلو ٹھیک ہے۔